از بٲتھ بوزٕنۍ پسند، راتس بوزو بٲتھ۔ مٲنٛزِ راتہِ اندر تھکو نہٕ بوزان بوزان، خۄش گژھان گٮ۪وُن بوزُن۔ موبایلس ییٚلہِ لگان تہِ قرآنِ مجید، اتھ کڑان جلدی ہیوٚر کُن، دپان یہِ نہٕ بٲتھ لگان، دپان رُکاو 2 منٹ، 2 منٹ۔ دِل چھُس دپان رُکاو 2 منٹ، بہٕ بوزٕ ہا یہِ کیٛاہ ونان، یہِ کیٛاہ ریکارڈ لگان، 2 منٹ رُک، بہٕ بوزٕ ہا یہِ کیٛاہ ونان۔ ییٚلہِ قرآنِ مجید، ییٚلہِ واز، ییٚلہِ تبلیغ، ییٚلہِ مولوی صٲب دپان کھار ہیوٚر کُن، اتہِ کیٛاہ درٛاو؟ انا للہ و انا الیہ راجعون۔ جوانو، یہِ چھُ اتھ معاملس اندر پگاہ چٲنِس نامۂ اعمالس اندر جمع۔ ژٕ یُس یُس منٹ چھُکھ گُزاران، یہِ ریکارڈ چھُکھا بوزان، یہِ گٮ۪وُن چھُکھا بوزان، یہِ قرآنِ مجید چھُکھا بوزان، یہِ بدل کینٛہہ چھُکھا بوزان، یہِ چھُ چٲنِس نامۂ اعمالس اندر جمع۔ یہِ ژٕ پننِس موبایلس پٮ۪ٹھ شیئر چھُکھ کران، یہِ چھُ چٲنِس نامۂ اعمالس اندر جمع۔ اکھ چھُے پنٕنۍ تہِ گۄناہ کھسان، یہِ وۄنۍ شیئر کرنہٕ پتہٕ لُکن تانۍ ووت، تمیُک گۄناہ تہِ چھُے نامۂ اعمالس اندر ژےٚ جمع کران۔ پروردگار پان بچاو، مہ بن پنٕنۍ گۄناہ، حقی گۄناہ پننِس نامۂ اعمالس کھالن وول، مہ بن پننِس نامۂ اعمالس اندر گۄناہن ہُنٛد انبار جمع کرن وول۔ ازٕے کر پنُن یہِ فیس بُک صاف، ازٕے کر پنٕنۍ I D صاف، مہ کر تہِ شیئر ییٚمہِ سۭتۍ چٲنِس نامۂ اعمالس اندر گۄناہ جمع۔ کیازِ کرکھ؟ پگاہ مرکھ ژٕ، ژٕ نیرکھ ییٚمہِ دُنیا، مگر چون یہِ شیئر کوٚرمُت آسہِ نہٕ موٗدمُت، یہِ آسہِ تِتھٕے پٲٹھۍ۔ اللہ تعالیٰ سُنٛد کلام کر شیئر، اللہ تعالیٰ سُنٛد کلام واتناو لُکن تام، دیٖن واتناو لُکن تام، رٕژر تہٕ خٲر واتناو لُکن تام، قرآنِ مجیدٕچ تلاوت واتناو لُکن تام۔ مسلمان نوجوانو، بیدار روٗزِو۔ پنٕنۍ جوٲنی کٔرۍزیو نہٕ ضایع کینٛہہ۔ پنٕنۍ جوانین کٔرۍزیو رٲچھ۔ یِنہٕ کانٛہہ حقی خواب ہایوٕ، دعوتِ توحیدس، دعوتِ اسلامس بنزیو سادن وٲلۍ۔ حقیقی توحید پرست بنزیو، حقیقی مسلمان بنزیو۔ استعمال گٔژھزیو نہٕ، نہ، نہ۔ پانہٕ بنزیو پرن وٲلۍ، پانہٕ بنزیو مطالعہ کرن وٲلۍ۔ بہرحال، کائناتُک امام صلی اللہ علیہ وسلم چھُ یہِ دعوت دِوان، قولوا لا الہ تفلحوا، کامیاب گٔژھِو۔ مگر طارق بن عبداللہ کرن بیان، دپان، مےٚ وُچھ پتہٕ پتہٕ بیٛاکھ انسان، یہِ تہِ ونان، ایھا الناس لا تسمعوا فانہ کذاب۔ اے یہِ دعوت بوزن والیو، أمۍ سُنٛد اعلان بوزن والیو، یِنہٕ آلوس بٔنِو لبیک کرن وٲلۍ، یِنہٕ یہِ آلو بٔنِو مانن وٲلۍ، یہِ چھُ نعوذ باللہ، نعوذ باللہ ابزور۔ یہِ چھُ نعوذ باللہ، نعوذ باللہ کذاب۔ یِنہٕ أمۍ سٕنٛز دعوت بٔنِو مانن وٲلۍ۔ مےٚ دوٚپ، بازار عکاظس اندر روزن والیو، یِم کیٛاہ، یِم کم صاحب، یِمن کیٛاہ دلیل، ہُہ کیٛاہ دعوت ونان، یہِ کیٛاہ دعوت ونان؟ یُس گۄڈٕ اوس، یہِ گوٚو محمد رسول اللہ۔ یُس پتہٕ چھُس لاران، یہِ چھُس نہٕ وۄپر کینٛہہ، یہِ چھُس پننُے پِتُر ابو لہب۔ یُس پتہٕ لایان، پتہٕ لاران، کنہِ لایان، بدرد ونان، اورٕ یورٕ ونان۔ یہِ کُس چھُ دعوت دِوان؟ کائناتُک امام صلی اللہ علیہ، قریہ قریہ، بستی بستی۔ دوٚپُن، وۄنۍ گژھو کوٚت؟ طائف گژھو۔ طائفہٕ کٔتہِ مٲنۍ نہٕ دعوت۔ سنگِ باران کوٚر۔ کوٗتاہ سنگِ باران؟ سۭتۍ چھُ زید بن حارث۔ أمِس دوٚپُکھ، قمیٖضہِ مُبارکس چھِ ژےٚ خوٗن لٲرِتھ، یہِ کیٛاہ؟ دوٚپُکھ، تیٖژ ٲس کٔن یِوان زورٕ رویہِ مُبارکس۔ اَتہِ آسہٕ چھِکہٕ یِوان، تِم آسہٕ یِوان کَتھ؟ میٲنِس قمیٖضہِ مُبارکس۔ بے ہوش گوٚو محمد عربی صلی اللہ علیہ، پایہِ مُبارک جمے نعلینِ مُبارکن اندر۔ مُبارکی صٲبن کوٚر بیان رحمت اللہ، دوٚپُن، سلامت ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ سلامت ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ وُنہِ تہِ چھِ واریاہ دَپان، نہ حظ، دروٗدے چھِ وۄنۍ پَران، مگر سلام چھِنہٕ پَران۔ سلام گٔے ذرا سۄ کھڑا گژھُن تہٕ پتہٕ پرو سلام۔ ہاں، سلام ہُنٛد طریٖقہٕ تہِ ہوو نبی رحمتن صلی اللہ علیہ، دروٗدُک طریٖقہٕ تہِ ہوو نبی رحمتن صلی اللہ علیہ وسلم۔ مولانا مبارکی کرن بیان، دوٚپُن، سلامت ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ سلامتس، ہرایس نوٗر خوٗن آلوٗد تتھ مویِس۔ واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رٹ وتھ کر کنڈیو پیٹھ سنتُک نظام قٲیِم۔ رٹ وتھ کر کنڈیو پیٹھ سنتُک نظام قٲیِم۔ بُربل تے اگر ونہِ کانٛہہ دارُس علم جوانو۔ بُربل تے اگر ونہِ کانٛہہ دارُس علم جوانو۔ بیت الحرام چھُ چونُے، بدرُک نظام چونُے۔ بیت الحرام چھُ چونُے، بدرُک نظام چونُے۔ کلمہٕ چہِ زبان شوٗبیا بُت بیٚیہِ صنم جوانو۔ کلمہٕ چہِ زبان شوٗبیا بُت بیٚیہِ صنم جوانو۔ واجب الاحترام صدر ضلع، ضلع اسلام آباد، ناظم تبلیغ ضلع اسلام آباد، ناظم تبلیغ تحصیل شانگس، ذمہ داران، معزز سامعین کرام، برادر محترم فاروق احمد اہنگر صاحب، دیگر ذمہ داران، ابتدا اندر ساری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع، جمع گژھنس اندر چھُ مُدعا تہٕ مقصد رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄناہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ مسلمانو، کائناتس اندر چھِ اسہِ سارنٕے ذمہ دٲری، أسۍ بنو سُے کردار مبارک عملاون وٲلۍ تہٕ اپناون وٲلۍ، یُس چانہِ تہٕ میانہِ خٲطرٕ پسند کوٚر ربن تہٕ رسول اکرمن صلی اللہ علیہ وسلمن۔ اگر أسۍ کائناتس اندر، یتھ دنیاہس اندر تہِ چھُ کامیاب گژھُن، آخرتس اندر تہِ چھُ کامیاب گژھُن، تیٚلہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ لٲزم بنُن، تیٚلہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ ضروٗری بنُن، أسۍ بنو تِمے لوازمات، أسۍ بنو سُے طریٖقہ کار عملاون وٲلۍ تہٕ اپناون وٲلۍ، یُس طریٖقہ کار چانہِ تہٕ میانہِ خٲطرٕ کامیٲبی ہُنٛد بیان کوٚر ربن تہٕ رسول اکرمن صلی اللہ علیہ وسلمن۔ ژےٚ تہٕ مےٚ آو بیان کرنہٕ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ چانہِ تہٕ میانہِ خٲطرٕ چھُ رول ماڈل، چانہِ تہٕ میانہِ خٲطرٕ چھُ وتہٕ ہاوُک، چانہِ تہٕ میانہِ خٲطرٕ چھُ رہبر تہٕ رہنما محمد عربی صلی اللہ علیہ وسلم۔ مسلمانو، اوے چھُ ژےٚ تہٕ مےٚ ضروٗری یہِ چیٖز زانُن، یہِ بہٕ کران چھُس دُنیاہس اندر، یہِ اوسا پسند، یہِ اوسا پسند دُنیاہس اندر محمد عربی صلی اللہ علیہ وسلمس؟ تِمن اوس پسند کائناتس اندر کُنِس وحدہ لا شریکس عبادت کرٕنۍ۔ تِمن اوس پسند یہِ دعوت دین، یہِ دعوت حق گرٕ گرٕ، قریہ قریہ، بستی بستی واتناوٕنۍ۔ تِمن اوس پسند تنہٲیی اندر اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ، رٲضۍ کرُن ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یی کرن بیان عائشہ رضی اللہ تعالیٰ عنہا، دپن کائناتٕکۍ نبیَن کوٚر بیان صلی اللہ علیہ وسلمن، ییٚلہِ نبوت عطا ٲس کرنے، البتہ نبوتُک آغاز اوس گوٚمُت خوابو ذریعہ، رٕتیو خوابو ذریعہ ٲس پیغام سوزان ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بخاری کے حوالے حدیث مبارک، نبی کائنات صلی اللہ علیہ وسلمن کوٚر بیان۔ راوی حدیث چھُ امتٕچ موج عائشہ رضی اللہ تعالیٰ عنہا۔ عائشہ، از بوزنائی محمد عربی صلی اللہ علیہ کمہِ انداز گوٚو امہِ نبوتُک سلسلہٕ مےٚ سۭتۍ شروع کرن پروردگار؟ کمہِ انداز گوٚو نزدیکی کرن مےٚ سۭتۍ پروردگار؟ ول بہٕ بوزناوٕ تۄہہِ عائشہ۔ اول ما بدأ به رسول الله صلی اللہ علیہ وسلم من الوحی رؤیا صالح۔ گۄڈٕنیتھٕے کرنہٕ آو تِم ٲسۍ رٕتۍ خواب۔ یہِ رٕتۍ خواب اوس خواب وٕچھناوان پروردگار محمد رسول اللہ صلی اللہ علیہ وسلم فی النوم، یعنی رٲتھ کیُتھ۔ پیغمبرن اندر چھُ یہِ چیٖز، پیغمبرن سۭتۍ چھُ یہِ خصوٗصیت، یِہُنٛد چھُ دِلہِ مبارک آسان، دِلہِ مبارک آسان بیدار، آرام کٔرِتھ، چشمانہِ مبارک آسان بیدار، حالانکہ آسان چھِ ٹُوِتھ، مگر آسان بیدار۔ یہِ چھُ پیغمبرن سۭتۍ۔ بہرحال، یہِ خواب ییٚلہِ وٕچھناوان اوسُم پروردگار، لا یری رؤیا الا جاءت مثل فلق الصبح۔ ییٚلہِ صبح اوس واتان، یہِ اوس روزِ روشنٕکۍ پٲٹھۍ مےٚ پٮ۪ٹھ واضح گژھان۔ ییٚلہِ یہِ چیٖز وُچھ مےٚ، ییٚلہِ یِم خواب آوُس وٕچھناونہٕ، اے عائشہ، ثم حبب الی الخلاء، اَمہِ پتہٕ گٔے مےٚ تنہٲیی ٹٲٹھ۔ مےٚ گوٚو ٹوٹھ الگ تھلگ روزُن، دوٗر روزُن، شورٕ نِش دوٗر، لُکو نِش دوٗر، الگ تھلگ گوٚو پسند روزُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ وقال یخلو بغار حراء۔ یہِ خلوت کٔر مےٚ اختیار غارِ حراس اندر۔ یہِ اوس مکۃ المکرمہ پٮ۪ٹھ، گرٕ پٮ۪ٹھ 6 کلومیٹر دوٗر۔ محمد عربی صلی اللہ علیہ، اتہِ اوس نوافل، ذکر و اذکار، زیادٕ زیادٕ رۄبس یاد کران۔ محمد عربی صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ اُمتین کُن نظر تراوو، ییٚلہِ أسۍ کُنہِ ساتہٕ تنہٲیی اندر کُنے زٔنۍ نٮ۪ماز چھِ پران، ؤنِو پوٚز، تتھ نٮ۪مازِ کیٛاہ چھِ أسۍ کران؟ تتھ ونان کٲشِر پٲٹھۍ ٹاسراے، یِتھ پٲٹھۍ مۄکلاوان۔ ہاں؟ بیٚیہِ گژھان خۄش، دَپان، بہٕ پَرٕ ہا کیٛاہ نٮ۪ماز؟ بہٕ پَرٕ ہا الگٕے نٮ۪ماز۔ اگر یِم مۄکلایہِ ہن جلدی، بہٕ پَرٕ ہا الگٕے، مےٚ لَگہِ ہن 2 مِنٹ۔ حالانکہ تنہٲیی ہٕنٛز نٮ۪ماز اوس سکوٗن تہٕ قرار سان ادا کران محمد عربی صلی اللہ علیہ۔ یہِ چھِ أکِس مومنہٕ سٕنٛز ایٖمانٕچ نِشٲنی، اگر أمۍ سٕنٛز تنہٲیی چھِ پاک۔ اگر یہِ تنہٲیی اندر چھُ کھوژن وول پروردگارس، جلوتس اندر چھِ أسۍ سٲری کھوژان، جلوتس اندر چھِ أسۍ سٲری تقوی گُزار، مگر خلوتس اندر تقوی گُزار آسُن، یہِ چھِ ایٖمانٕچ نِشٲنی۔ پنٕنۍ نوافل، پنٕنۍ اتھ معاملس اندر سُنن، یِم ٲسۍزیو اطمینان سان خلوتس اندر کران۔ قرآن مجید ٲسۍزیو خلوتس اندر پران، ذکر و اذکار ٲسۍزیو خلوتس اندر کران، سکوٗن تہٕ قرار سان، یہِ اوسوٕ پسند۔ محمد عربی صلی اللہ علیہ وسلمس۔ لُکن دینٕچ دعوت دِنۍ، لُکن دیٖن واتناوُن۔ پتہٕ کوٗتاہ آو ستاونہٕ اتھ اندر، تہِ چھُ تۄہہِ بوٗزمُت، تہِ چھُ تۄہہِ معلوٗم۔ مگر یہِ دیٖنٕچ دعوت قریہ قریہ، بستی بستی یہِ واتناوُن اوس پسند محمد عربی صلی اللہ علیہ وسلمس۔ واریاہ لٹہِ گوٚو ابو جہلس، اے ابو جہل، پر تہٕ لا الہ، ژےٚ تہٕ مےٚ پسند گژھان، دپان، از وۄنۍ کیٛاہ ونو توحید، أسۍ ٲسۍ نفر تِتھی چھِ، وۄنۍ کیٛاہ آسہِ بیٚیِس کٲنٛسہِ ونُن؟ بنہِ تہٕ پانس، نہ بنہِ تہٕ پانس۔ زٕ کورِ آیہِ واپس کائنات کِس امام صلی اللہ علیہ۔ کیٛازِ آیہِ کورِ واپس؟ تۄہہِ چھا غور کوٚرمُت از تامَتھ کیٛازِ آیہِ واپس؟ ژےٚ تہٕ مےٚ چھُ غور تہِ، ژےٚ تہٕ مےٚ چھُ معلوٗم تہِ، مگر عملاونہٕ خٲطرٕ چھِنہٕ۔ اگر أسۍ تہِ عملاوو نا، سانہِ کورِ تہِ یِن حظ واپس۔ اَسہِ تہِ یی نہٕ کُنہِ جایہِ رِشتہٕ سیوٚد تھاونہٕ، مگر أسۍ چھِنہٕ تَتھ پٮ۪ٹھ عملاونہٕ خٲطرٕ تیار۔ تۄہہِ چھا باسان؟ مگر کائناتٕکۍ امام صلی اللہ علیہ وسلمن تھٲو نہٕ دعوت پانس تام کینٛہہ۔ یہِ دعوت نِیَکھ پننِس سۄنِس نوٚو سۄنۍ۔ ہاں، پِتٕر تہِ نوٚو سۄنۍ تہِ کُس؟ ابو لہب۔ اے ابو لہب، پر لا الہ۔ وَن کُن چھُ معبوٗدِ برحق؟ ابو لہبن نہ مٲنۍ دعوت، بیٚیہِ سوزن کورِ زٕ واپس۔ دوٚپُن، یہِ ڈوٚل دینہٕ نِش۔ کورٮ۪ن روزس نہٕ میٲنِس گرس اندر۔ عتبہ، شیبہ، کورِ سوٗزِو واپس، کورٮ۪ن دِیِو طلاق۔ حالانکہ وُنہِ ٲس نہٕ وِدٲیی گٔمٕژ کینٛہہ، رۄخصتی ٲس نہٕ دۄنوٕنی کورٮ۪ن گٔمٕژ کینٛہہ، مگر نکاح ٲسۍ، یعنی نکاح ٲسۍ گٔژھِتھ، یہِ اوس رِشتہٕ گٔژھِتھ، مگر وُنہِ ٲس نہٕ رۄخصتی گٔمٕژ، اور یتھ آو رۄخصتی برونٛٹھٕے طلاق دِنہٕ۔ تۄہہِ چھا فِکرِ تران کتھ؟ یہِ کر؟ یہِ دعوت گوٚو ابو جہلس تہِ ہٮ۪تھ، ابو لہبس تہِ ہٮ۪تھ۔ یہِ دعوت گوٚو مکہ کٮ۪ن اکہِ اکہِ ونان، محمد عربی صلی اللہ علیہ وسلم۔ طارق بن عبداللہ کرن بیان رضی اللہ تعالیٰ عنہ، عکاظ کِس بازرس اندر چھُس بہٕ معصوم بچہ۔ اپٲرۍ آو شخص، أمی دوٚپ، یا ایھا الناس، کائناتس اندر، عکاظہ بازرس اندر روزن والیو، زندگی گزارن والیو، قولوا لا الہ الا اللہ تفلحون، پٔرِو لا الہ الا اللہ، کامیاب گٔژھِو۔ تملک العرب والعجم، عربٕچ تہِ میلِو حکوٗمت، عجمٕچ تہِ میلِو حکوٗمت۔ جو چاہتے ہو جہانگیری، محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا، شہنشاہ عجم ہو جا۔ اگر ژٕ از تہِ بنکھ اَمے انداز مانن وول، ژےٚ کری از تہِ پروردگار مقام تہٕ مرتبہ عطا۔ فساد سۭتۍ نہٕ، مےٚ کٔرۍزیو معاف اگر بُرٕ لگہِ کٲنٛسہِ، لڑایو تہٕ جھگڑو سۭتۍ نہٕ، ہاں، فسادو سۭتۍ نہٕ، حکوٗمت گِراونہٕ سۭتۍ نہٕ، اخلاقو سۭتۍ، کردارو سۭتۍ، یُس کائناتس ہو محمد عربی صلی اللہ علیہ وسلم۔ مسلمان نوجوانو، بیدار روٗزِو۔ پنٕنۍ جوٲنی کٔرۍزیو نہٕ ضایع کینٛہہ۔ پنٕنۍ جوانین کٔرۍزیو رٲچھ۔ یِنہٕ کانٛہہ حقی خواب ہایوٕ، دعوت توحیدس، دعوت اسلامس بنزیو سادن وٲلۍ۔ حقیقی توحید پرست بنزیو، حقیقی مسلمان بنزیو۔ استعمال گٔژھزیو نہٕ، نہ، نہ، نہ۔ پانہٕ بٔنۍزیو پرن وٲلۍ، پانہٕ بٔنۍزیو مطالعہ کرن وٲلۍ۔ بہرحال، کائناتُک امام صلی اللہ علیہ وسلمٕچ یہِ دعوت دِوان، قولوا لا الہ تفلحون، کامیاب ہا گٔژھِو۔ مگر طارق بن عبداللہ کرن بیان، دپان، مےٚ وُچھ پتہٕ پتہٕ بیٛاکھ انسان، یہِ تہِ ونان، ایھا الناس لا تسمعوا فانہ کذاب۔ اے یہِ دعوت بوزن والیو، أمۍ سُنٛد اعلان بوزن والیو، یِنہٕ عالمس بٔنِو لبیک کرن وٲلۍ، یِنہٕ یہِ عالم بٔنِو مانن وٲلۍ، یہِ چھُ نعوذ باللہ، نعوذ باللہ ابزیور۔ یہِ چھُ نعوذ باللہ، نعوذ باللہ کذاب۔ یِنہٕ أمۍ سٕنٛز دعوت بٔنِو مانن وٲلۍ۔ مےٚ دوٚپ، بازارِ عکاظس اندر روزن والیو، یِم کیٛاہ، یِم کم صاحب، یِمن کیٛاہ دلیل، ہُہ کیٛاہ دعوت ونان، یہِ کیٛاہ دعوت ونان؟ یُس گۄڈٕ اوس، یہِ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس پتہٕ چھُس لاران، یہِ تہِ چھُس نہٕ وۄپر کینٛہہ، یہِ تہِ چھُس پننُے پِتُر ابو لہب۔ یُس پتہٕ لایان، پتہٕ لاران، کنہِ لایان، بدرد ونان، اورٕ یورٕ ونان۔ یہِ کُس چھُ دعوت دِوان؟ کائناتُک امام صلی اللہ علیہ، قریہ قریہ، بستی بستی۔ دوٚپُن، وۄنۍ گژھو کوٚت؟ طائف گژھو۔ طائفہٕ کٔتہِ مٲنۍ نہٕ دعوت۔ سنگِ باران کوٚر۔ کوٗتاہ سنگِ باران؟ سۭتۍ چھُ زید بن حارث۔ أمِس دوٚپُکھ، قمیٖضہِ مُبارکس چھُے ژےٚ خوٗن لٲرِتھ، یہِ کیٛاہ؟ دوٚپُکھ، تیٖژ ٲس کٔن یِوان زورٕ رویہِ مُبارکس۔ اَتہِ آسہٕ چھِکہٕ یِوان، تِم آسہٕ یِوان کَتھ؟ میٲنِس قمیٖضہِ مُبارکس۔ بے ہوش گوٚو محمد عربی صلی اللہ علیہ۔ پایہِ مُبارک جمے نعلانِ مُبارکن اندر۔ مُبارکی صٲبن کوٚر بیان رحمت اللہ۔ دوٚپُن، سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ وُنہِ تہِ چھِ واریاہ دَپان، نہ حظ، دروٗدے چھِ وۄنۍ پَران، مگر سلام چھِنہٕ پَران۔ سلام گٔے ذرا سۄ کھڑا گژھُن تہٕ پتہٕ پرو سلام۔ ہاں، سلام ہُنٛد طریٖقہٕ تہِ ہوو نبی رحمتن صلی اللہ علیہ، دروٗدُک طریٖقہٕ تہِ ہوو نبی رحمتن صلی اللہ علیہ وسلم۔ مولانا مبارکی کرن بیان، دوٚپُن، سلامتس ییٚمِس کنہِ آیہِ نازُک والضحیٰ رویس۔ سلامتس ہرایس نوٗر خوٗن آلوٗد تتھ مویس۔ بیٚیہِ سلامتس چھُ ووٚدمُت ییٚمہِ گۄفن گارن اندر راتس۔ رٲتۍ راتس ودان سجدِ مبارکن اندر۔ کیٛاہ دٔلیٖل؟ بتہٕ ہا، ہاں؟ ناٹہٕ ہا، دُنیا ہا، دولت ہا، مال ہا، سۄن ہا؟ نہ، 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 نہ۔ یہِ آیو سورُے دِنہٕ۔ یہِ آیو سورُے دِنہٕ، مگر یہِ کوٚر نہٕ قبوٗل محمد عربی صلی اللہ علیہ۔ سردٲرۍ دِژیو مکیو کفارو۔ دوٚپُکھ، نہ حظ، أسۍ بناووتھ مکس تہٕ مدیٖنس سردار، اگر ژےٚ یہِ چھِ ضروٗرت۔ ییٚتہِ چھَنہٕ ضروٗرت محمد عربی صلی اللہ علیہ۔ تیٚلہِ کیٛازِ ووٚدُکھ؟ سلامتس چھُ ووٚدمُت ییٚمہِ گۄفن گارن اندر راتس۔ بخش تام اُمتس سجدن اندر روٗزِتھ منٛگان ذاتس۔ بیٚیہِ کیٛاہ ووٚن؟ دوٚپُن، سلامتس یسٕنٛدِ شمشیرِ منٛز چھے زندگی موٗجوٗد۔ شمشیر کیٛاہ کٲم؟ گردن تھوٚد تُلٕنۍ۔ شمشیر کیٛاہ کٲم؟ مارُن، زخمی کرُن، ہلاک کرُن۔ مگر یہِ چھِ سۄ تلوار یتھ منٛز زندگی، یتھ منٛز زندگی، یۄس لُکن زندگی دِوان۔ سلامتس یسٕنٛدِ شمشیرِ منٛز چھے زندگی موٗجوٗد۔ کِتھ پٲٹھۍ؟ بچاوان ظٲلمس لیکن ظُلم تس نِش کران نابوٗد۔ خالد بن ولید رضی اللہ تعالیٰ، ابو سفیان رضی اللہ تعالیٰ عنہ، مکٕکۍ بٔڑۍ بٔڑۍ سردار، تِم آیہِ دعوت دین کوٚرُکھ، دعوت دین کوٚرُکھ قبوٗل۔ تِمن نِش مۄکلیو ظُلم، زیادتی۔ تِم تھٲیِکھ زِندٕ، مگر ظُلم مِٹووُکھ، ظُلم کوٚرُکھ ختم، اختتام۔ مسلمان نوجوانو، یہِ دعوت دین لُکن تام واتناوُن اوس پسند محمد رسول اللہ صلی اللہ علیہ وسلمس۔ بیٚیہِ کیٛاہ اوس پسند؟ کائنات کِس امام صلی اللہ علیہ وسلمس قرآن مجید بوزُن، قرآن مجید سماعت کرُن، تلاوت کلام اللہ بوزُن اوس پسند محمد رسول اللہ صلی اللہ علیہ۔ یُتھُے از مؤذن چھُ اذان دِوان، کیٛاہ وَنان؟ دَپان، کوٚڑُکھ أمِس دَنٛد۔ اَمے ساتہٕ تُجُن، نہ چھِ أسۍ یَپٲرۍ سیٖریَل اوس چَلان، اَصٕل میچ اوس چَلان، نہ چھُ میچ دِوان بوزُن، نہ کیٛاہ چھا کَم سپیٖکر تیز۔ یِمو چھُ سٲنِسٕے مکانَس کُن تھوٚومُت۔ اذان سۭتۍ چھُ اَسہِ کیٛاہ گژھان؟ پریشٲنی گژھان۔ اَسہِ چھُ قرآن مجید کہِ تلاوتہٕ سۭتۍ پریشٲنی گژھان، اسہِ چھُ دعوت حق سۭتۍ پریشٲنی گژھان۔ مسلمان نوجوانو، قرآن بوزُن اوس، قرآنٕچ تلاوت بوزٕنۍ ٲس پسند۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ۔ دپان، مےٚ کوٚر اکہِ دۄہ بیان محمد عربی صلی اللہ علیہ وسلم۔ دوٚپُن، اے عبداللہ، میانہِ یارا، ول یہِ، ول پر قرآن مجید۔ از بوزِ ہا قرآن مجید محمد صلی اللہ علیہ وسلم۔ دپان، مےٚ کوٚرمس بیان، یا رسول اللہ صلی اللہ علیہ وسلم، اقرأ علیک و علیک انزل۔ بہٕ پرٕ حض تۄہہِ پٮ۪ٹھ، حالانکہ یہِ چھُ تۄہے پٮ۪ٹھ نٲزِل گوٚمُت۔ بہٕ کیٛاہ پرٕ قرآن مجید؟ بہٕ کیٛاہ کرٕ قرآن مجیدٕچ تلاوت؟ یہِ حض چھُ تۄہے پٮ۪ٹھ نٲزِل گوٚمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپمس، اے میانہِ یارا، یہِ ونن والہِ بوز، فإني أحب أن أسمع من غيري، مےٚ چھُ پسند بہٕ بوزٕ ہا بدلِس نِش۔ پانس ورٲے بوزٕ ہا بدل کٲنٛسہِ نِش یہِ قرآن مجید۔ کانٛہہ پرناوان قرآن مجید، پانہٕ کرٕ ہا سماعت، پانہٕ بوزٕ ہا قرآن مجید، پانہٕ بوزٕ ہا یہِ قرآن مجیدُک مدُر کلام۔ اسہِ آز بٲتھ بوزٕنۍ پسند، راتس بوزو بٲتھ۔ مٲنٛزِ راتہِ اندر تھکو نہٕ بوزان بوزان، خۄش گژھان گٮ۪وُن بوزُن۔ موبایلس ییٚلہِ لگان تہِ قرآن مجید، اتھ کڑان جلدی ہیوٚر کُن، دپان یہِ نہٕ بٲتھ لگان، دپان رُکاو 2 منٹ، 2 منٹ۔ دِل چھُس دپان رُکاو 2 منٹ، بہٕ بوزٕ ہا یہِ کیٛاہ ونان، یہِ کیٛاہ ریکارڈ لگان، 2 منٹ رُک، بہٕ بوزٕ ہا یہِ کیٛاہ ونان۔ ییٚلہِ قرآن مجید، ییٚلہِ واز، ییٚلہِ تبلیغ، ییٚلہِ مولوی صٲب، دپان کھار ہیوٚر کُن، اتہِ کیٛاہ درٛاو؟ انا للہ و انا الیہ راجعون۔ جوانو، یہِ چھُ اتھ معاملس اندر پگاہ چٲنِس نامہ اعمالس اندر جمع۔ ژٕ یُس یُس منٹ چھُکھ گُزاران، یہِ ریکارڈ چھُکھا بوزان، یہِ گٮ۪وُن چھُکھا بوزان، یہِ قرآن مجید چھُکھا بوزان، یہِ بدل کینٛہہ چھُکھا بوزان، یہِ چھُ چٲنِس نامہ اعمالس اندر جمع۔ یہِ ژٕ پننِس موبایلس پٮ۪ٹھ شیئر چھُکھ کران، یہِ چھُ چٲنِس نامہ اعمالس اندر جمع۔ اکھ چھُے پنٕنۍ تہِ گۄناہ کھسان، یہِ وۄنۍ شیئر کرنہٕ پتہٕ لُکن تانۍ ووت، تمیُک گۄناہ تہِ چھُے نامہ اعمالس اندر ژےٚ جمع کران۔ پروردگار پان بچاو، مہ بن پنٕنۍ گۄناہ، حقی گۄناہ پننِس نامہ اعمالس کھالن وول، مہ بن پننِس نامہ اعمالس اندر گۄناہن ہُنٛد انبار جمع کرن وول۔ ازٕے کر پنُن یہِ فیس بُک صاف، ازٕے کر پنٕنۍ I D صاف، مہ کر تہِ شیئر ییٚمہِ سۭتۍ چٲنِس نامہ اعمالس اندر گۄناہ جمع۔ کیازِ کرکھ؟ پگاہ مرکھ ژٕ، ژٕ نیرکھ ییٚمہِ دُنیا، مگر چون یہِ شیئر کوٚرمُت آسہِ نہٕ موٗدمُت، یہِ آسہِ تِتھٕے پٲٹھۍ۔ اللہ تعالیٰ سُنٛد کلام کر شیئر، اللہ تعالیٰ سُنٛد کلام واتناو لُکن تام، دیٖن واتناو لُکن تام، رٕژر تہٕ خٲر واتناو لُکن تام، قرآن مجیدٕچ تلاوت واتناو لُکن تام، ریکارڈ تہٕ گٮ۪وُن مہٕ واتناو۔ مےٚ چھُ ٹوٹھ عبداللہ ابن مسعود، بہٕ بوزٕ ہا کٲنٛسہِ بیٚیِس نِش یہِ قرآن مجید۔ عبداللہ ابن مسعود کرن بیان رضی اللہ تعالیٰ عنہ، دپان، مےٚ مُژرو قرآن مجید، مےٚ کھول سورہ نساء تہٕ یہِ لوگُم کرُن تلاوت۔ سورہ نساء چھُس پران، کائناتُک امام چھُ بوزان۔ کیٛاہ منظر آسہِ ہا، کیٛاہ منظر آسہِ ہا ییٚلہِ صحابی آسہِ ہا قرآن مجید پران، بوزان آسہِ ہاس محمد عربی صلی اللہ علیہ۔ یِم چھِ ٲسمٕتۍ خۄش بخت، یِم چھِ ٲسمٕتۍ نصیٖبہٕ وٲلۍ، یِم چھِ ٲسمٕتۍ مُقدر وٲلۍ، یِمن یُتھ مقام اللہ تعالیٰ ہن عطا۔ ژےٚ تہٕ مےٚ اوس اتھ معاملس اندر یِہوٚے نصیٖب۔ أسۍ چھِ آز صحابن ہٕنٛز بد زبٲنی کمو بوزان۔ اللہ تعالیٰ سُنٛد قسم، اگر نہٕ دِل چھُ رنج گژھان۔ وۄنۍ اگر پنُن تہِ کانٛہہ لیکھان، پتہٕ سُہ پوسٹ شیئر کران، مےٚ چھُ تمہِ سۭتۍ تہِ اللہ تعالیٰ سُنٛد قسم رنج گژھان۔ مےٚ چھُ دِلس شرٛاکہٕ وسان ییٚلہِ کانٛہہ چھُ تمیُک پتہٕ شیئر کران۔ مےٚ چھُ دپان، یہِ کیازِ مہ کھالن؟ اگر کٲنٛسہِ وۄنۍ کٔر گُستٲخی، اگر کانٛہہ بنیو وۄنۍ ذلیل تہٕ خوار تہٕ رسوا، رسوا تہٕ ذلیل کرنس پروردگار۔ وۄنۍ ییٚلہِ کانٛہہ کران سون شیئر، أسۍ تہِ ییٚلہِ وٕچھان، اللہ تعالیٰ سُنٛد قسم چھُ زبردست جذبات گژھان مجروح، انسانس چھُنہٕ ہٮ۪کان برداشت گٔژھِتھ۔ تِمو چھُ یوٗت سانہِ خٲطرٕ کوٚرمُت، پننہِ جوٲنی، پنٕنۍ زندگی، عیال، مال، پرٛٮ۪تھ کینٛہہ کوٚرمُت قۄربان، کِہیٖنۍ نہٕ تھوٚومُت پننہِ خٲطرٕ۔ ژٕ تہٕ بہٕ چھِ کیٛاہ کران؟ ژٕ دَپان چھُ مزٕ کران، پَیی نہٕ دیٖن کیٛاہ گوٚو، اسلام کیٛاہ گوٚو، پَیی نہٕ کیٛاہ گوٚو پروردگار عالمین، کیٛاہ حقوق رۄب سٕنٛدۍ، کیٛاہ حقوق نبی رحمت صلی اللہ علیہ۔ نماز نہٕ پتہ، واللہ وضو نہٕ پتہ۔ أسی چھِ کانٛہہ وانہٕ پیٚٹھٮ۪ن پٮ۪ٹھ کیٛاہ آسان کران؟ أسی آسان فٲصلہٕ کران جنتُک تہٕ جہنمُک۔ مسلمانو، ہنا کٔرِو غور، أسۍ کتٮ۪ن چھِ؟ أسۍ کیٛاہ ہٮ۪کو اکھ کتھ کٔرِتھ؟ أسۍ چھا تتھ لایق؟ واز پرن وول چھا تتھ قٲبِل؟ یہِ کرِ صحابس مُتعلق اَڑٕ کتھ تہِ، یہِ چھا تتھ قٲبِل؟ مےٚ چھُنہٕ باسان واز پرن وول تہِ چھُنہٕ تتھ قٲبِل۔ کُس چھُ تتھ قٲبِل یُس تِمن مُتعلق کتھ ہیٚکہِ کٔرِتھ؟ مگر أسۍ چھِ اتھ معاملس اندر یِتھٕے پٲٹھۍ ایرے گیرے نتھوٗ کھیرے، یُس یِوان تہٕ سُہ ژھٕنُن کیٛاہ کٔرِتھ کلام کران۔ بہرحال، دپان بہٕ چھُس سورہ نساء پران، یہِ چھُ گوشے مبارک بوزان محمد عربی صلی اللہ علیہ، تامتھ ووتُس بہٕ یتھ آیتِ مبارکس نِش۔ دوٚپُکھ، اے میانہِ یارٕ، بس بس، یُتُے پر، یُتُے پر۔ مےٚ دِژ رویہِ مبارکس نظرا، رویہِ مبارک وُچھُم زبردست تغیٖر و تبدیٖلس اندر، چشمانہِ مبارکو اوس جٲری محمد رسول اللہ۔ گٔژھ رقت گژھٕنۍ طٲری۔ یہِ چھُ انسانس، تتھ چشمہِ چھُنہٕ اتھ معاملس اندر نار، یتھ چشمہِ رقت آسہِ طٲری گژھان، یتھ اوٚش آسہِ وسان اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ، عذابہٕ سۭتۍ۔ أمِس زالہِ نہٕ پروردگار نارس اتھ أچھ۔ مگر سانٮ۪ن أچھن کیٛاہ دٔلیٖل گٔے؟ سٲنۍ أچھ چھِ از تیٖژ گٔمژٕ خۄشٕک، یِم چھِنہٕ وۄنۍ اللہ تعالیٰ سٕنٛدِ خوفہٕ سۭتۍ زانٛہہ گژھان کیٛاہ؟ أدرِ گژھان کینٛہہ۔ اَسہِ چھُ گٮ۪ونہٕ سۭتۍ وسان اوٚش، مگر قرآنِ مجیٖد سۭتۍ نہٕ، اللہ تعالیٰ سٕنٛدِ کلام سۭتۍ نہٕ۔ مگر کائناتُک امام چھُ چشمانِ مبارکو اشکِ مبارک ہاران۔ دپان، مےٚ ترٛوو رویہِ مبارکس نظرا۔ آیتِ مبارک ٲس یِہوٚے آیتِ مبارک، فَكَيْفَ إِذْ جِئْنَا مِنْ كُلِّ أُمَّةٍ بِشَهِيدٍ وَجِئْنَا بِكَ عَلَىٰ هَٰؤُلَاءِ شَهِيدًا۔ کیٛاہ حض وقت آسہِ تَمہِ ساتہٕ، ییٚلہِ پرٛٮ۪تھ کُنہِ قومہٕ منٛز گواہ تُلہِ پروردگار، ژٕ حض تُلتھ یِمن سارنٕے گواہ یا رسول اللہ۔ یعنی ژٕ آسکھ سارنٕے پگاہ گواہ یا رسول اللہ صلی اللہ علیہ۔ ژٕ حض تُلتھ یِمن سارنٕے گواہ یا رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ ساتہٕ کیٛاہ منظر تہٕ حالات؟ أتھۍ پٮ۪ٹھ گٔے چشمانِ مبارک نرم نبی رحمت صلی اللہ علیہ۔ اَسہِ چھا از ژےٚ تہٕ مےٚ نرم گژھان؟ مےٚ چھِ قبر وٕچھِنۍ، مےٚ چھُ محشر وٕچھُن، جنت و جہنم چھُ، پگاہ چھُ محشرس اندر کھڑا گژھُن، اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ تِم ٲسۍ خۄش قسمت، تِمن اوس یہِ موقعہٕ میلان، پتہٕ اوس تِمن یہِ ونان نبی کائنات صلی اللہ علیہ۔ ابی بن کعب رضی اللہ تعالیٰ، اے ابی، ولہٕ بوز از قرآن مجید، پر از قرآن مجید، سورہ بینہ۔ ہاں؟ بوزن وول آسی محمد عربی صلی اللہ علیہ۔ دوٚپنس، اے ابی، مےٚ کوٚر رۄبِ کائناتن بیان، ژٕ پر از سورہ بینہ۔ بوزن وول گوٚژھ آسُن ابی بن کعب رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ابی بن کعب آو، دوٚپُن، نہ حض، پٔزۍ پٲٹھۍ کوٚرا رۄبِ کائناتن میون ناو بیان؟ مہ چھِ لۄکٕٹ کتھ۔ نبی کائنات صلی اللہ علیہ وسلم چھُس بیان کران، اے ابی، مےٚ کوٚر رۄبن بیان، ژٕ پر از سورہ بینہ، بوزن وول گوٚژھ آسُن ابی ابن کعب۔ یہِ کوٗتاہ مقدر وول صحابی، کوٗتاہ عظمت وول صحابی، أمِس کوٗتاہ مقدر چمکومُت پروردگارن۔ چشمانِ مبارکو گوٚوُس اوٚش جٲری۔ دوٚپُن، ابی، ژٕ کیٛازِ ودان؟ ژٕ کیٛازِ چشمو اوٚش ہاران؟ دوٚپُن، یہِ چھِ منٛز لۄکٕٹ خوشی۔ رۄبِ کائناتن ہیوٚت میون نامِ مبارک۔ دوٚپُن، اے ابی، اے پیغمبر صلی اللہ علیہ وسلم، ژٕ پر از قرآنِ مجید، بوزن وول گوٚژھ آسُن ابی ابن کعب۔ یہِ چھِ ما لۄکٕٹ بشارت؟ اوے حض گوٚوُم چشمانِ مبارکو اوٚش جٲری یا رسول اللہ صلی اللہ علیہ۔ دوٚپُن، بہٕ وندٕ ہاے لال جگرُک خوٗن تامتھ۔ سارنٕے صحابن متعلق۔ دوٚپُن، بہٕ وندٕ ہاے لال جگرُک خوٗن تامتھ، تھکٕنۍ لایق چھِ چٲنی استقامت۔ شکٕلۍ نا یکھ چھِ چٲنی استقامت۔ یِمو چھُ ہر معاملس اندر یہِ کوٚرمُت۔ اوے چھُ پروردگار عالمین ناو تہِ ونان، بوزن وولس گوٚژھُے ابی ابن کعب آسُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس پسند کائنات کِس امام صلی اللہ علیہ وسلم آس۔ اسہِ تہِ گوٚژھ ژےٚ تہٕ مےٚ پسند آسُن قرآن مجید زیادٕ زیادٕ بوزُن، قرآن مجید زیادٕ زیادٕ بوزناوُن۔ یہِ کوٚر پسند کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ مسلمان نوجوانو، مسلمان بزرگو، پننِس معاشرس اندر بٔنِو تِمے اعمال ہاون وٲلۍ، سُہ اخلاق تہٕ کردار ہاون وٲلۍ، ییٚمہِ سۭتۍ یہِ قرآن و حدیثٕچ دعوت ہر گرٕ تہٕ ہر قریہ، ہر بستی واتہِ۔ چھنہٕ وازو سۭتۍ واتان۔ اتھ چھُ ضروٗری اخلاق تہٕ کردار چون ضروٗرت۔ یوٗتاہ ژٕ اخلاق وول آسکھ، یوٗتاہ ژٕ کردار وول آسکھ، یوٗتاہ ژٕ متقیانہٕ کردار وول آسکھ، تمی انداز بنہِ چٲنِس علاقس اندر یہِ دعوت فعال انشاءاللہ۔ یہِ دعوت بڑن واجٮ۪ن انشاءاللہ۔ یتھ دعوتس بخشہِ مقام تہٕ مرتبہ پروردگار۔ مگر ییٚلہِ ییٚتیُک وسنُک نوجوان متقیان کردار ہایہِ، با اخلاق تہٕ با کردار روزِ انشاءاللہ۔ اللہ تعالیٰ بنٲیِن اسہِ با اخلاق تہٕ با کردار۔ بیٚیہِ کیٛاہ چھُ پسند نبی رحمتس صلی اللہ علیہ وسلم؟ انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، دپان نبی رحمت صلی اللہ علیہ وسلم ییٚمہِ ساتن صلح حدیبیہ پٮ۪ٹھ واپس آے، ییٚلہِ صلح حدیبیہ گوٚو، اللہ تعالیٰ ہن کوٚر وتہِ سورہ مبارک نٲزِل، سورہ فتح۔ ہاں؟ سورہ فتح گوٚو نٲزِل وتہِ اندرٕے نبی کائنات صلی اللہ علیہ وسلمس۔ انس ابن مالک کرن بیان، دپان نبی رحمتن فرمو صلی اللہ علیہ وسلم، میانے یارو، لقد نزلت علی آیۃ احب الی مما علی ارض۔ یہِ سورہ مبارک مےٚ از نٲزِل گوٚو میانے یارو، یہِ چھُ مےٚ تمہِ ساروی کھۄتہٕ ٹوٹھ، یہِ کینٛژھا زٔمیٖنس اندر، یہِ کینٛژھا زٔمیٖنس اندر تمہِ ساروی کھۄتہٕ ٹوٹھ چھُ نبی رحمت صلی اللہ علیہ وسلمس یہِ سورہ مبارک۔ کیازِ اتھ سورہ مبارکس اندر چھُ رب کران بیان، لیغفر لک اللہ ما تقدم من ذنبک وما تأخر۔ ژےٚ حض کٔرۍ مےٚ پٔتِم گۄناہ تہِ معاف، برٛونٛٹھِم گۄناہ تہِ حض کٔرۍ مےٚ معاف، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ سورہ مبارک گوٚژھ ژےٚ تہٕ مےٚ تہِ ٹوٹھ۔ أسۍ گٔژھۍ یہِ سورہ مبارک توتہِ دۄہس منٛز اکہِ لٹہِ تلاوت، ہفتس منٛز اکہِ لٹہِ تلاوت۔ یہِ اوس ٹوٹھ نبی رحمت صلی اللہ علیہ وسلمس۔ بیٚیہِ کیٛاہ اوس ٹوٹھ؟ کائنات کِس امام صلی اللہ علیہ وسلمس فجرٕچ زٕ رکعت۔ یِم أسۍ سنت چھِنہ پران، سنت، یِم آسہٕ ٹاٹھۍ نبی رحمت صلی اللہ علیہ وسلمس۔ یِمن دۄن رکعتن اوس زبردست رٲچھ کران۔ سفرس منٛز آسہِ ہان، حضرس منٛز آسہِ ہان، سفرس اندر تہِ ٲسۍ نہٕ فجرُک سنت تراوان محمد عربی صلی اللہ علیہ۔ ییٚلہِ سفرس چھِ آسان، سفرس منٛز چھُ چھوٗٹ، سنت چھُنہٕ پرُن۔ سفرس اندر چھُنہٕ سنت آسان پرُن، سفرس اندر چھُ فرضس کرُن کیٛاہ؟ نٮ۪صبٕے کرُن۔ ییٚمہِ ساتہٕ ژٕ پیشُن پرکھ، ژٕ پرکھ کیٛاہ؟ زٕے رکعت۔ ژٕ پرکھ عصر، ژٕ پرکھ زٕے رکعت۔ ژٕ پرکھ عشاء، ژٕ پرکھ زٕے رکعت۔ مغربس گٔے ترٛٮ۪نوَے رکعت، سنت چھُنہٕ پرُنُے۔ البتہ عشاءس چھُ ضروٗری کیٛاہ پرُن سۭتۍ؟ وِتر پرُن سۭتۍ۔ اگر جمع بین الصلاۃ آسہِ موقعہٕ، جمع بین الصلاۃ تقدیٖم تہِ تہٕ تاخیٖر، دۄنوٕنی اجازت، دۄنوٕنی ثبوٗت از دربارِ رسول اللہ صلی اللہ علیہ وسلم۔ البتہ فجرُک سنت ٲسۍ نہٕ تراوان، نہ سفرس اندر نہ حضرس اندر محمد عربی صلی اللہ علیہ وسلم۔ عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان، لہما احب الی من الدنیا جمیعا۔ اے عائشہ، فجرٕچ زٕ رکعت، یِم سنت چہِ زٕ رکعت، یہِ چھُ مےٚ سارے دُنیا کھۄتہٕ پسند، یہِ چھُ مےٚ سارے دُنیا کھۄتہٕ پسند، بلکہِ کوٚرُکھ بہٕ یہِ حدیث مبارکس اندر بیان، رکعتا الفجر خیر من الدنیا وما فیہا۔ یہِ کینٛژھا دُنیاہَس اندر، یہِ دُنیا، بیٚیہِ یہِ کینٛژھا اَتھ اندر، تَمہِ کھۄتہٕ چھُ مےٚ زیادٕ ٹوٹھ کُس؟ فجرُک سُنت۔ أسۍ کَتہِ تَمہِ ساتہٕ آسان؟ فرض سُنت گٔیے کَتھا، أسۍ چھِنہٕ فرضَس تہِ قدرا تھاوان۔ فرضہٕ وِزِ تہِ کَتہِ آسان؟ لیفہِ تَل۔ یا چھَنہٕ پَیی آسان، نہ حظ، مےٚ نَے بانٛگ تہِ بوٗز نہٕ۔ مےٚ نَے بانٛگ تہِ، مےٚ نَے بوٗز نہٕ بانٛگ تہِ کُنے۔ مےٚ نَے بوٗز نہٕ آلو تہِ کٲنٛسہِ ہُنٛد۔ مےٚ نَے بوٗز نہٕ شور تہِ کُنہِ کِنۍ۔ بیٚیہِ گوٚوُس 9 بجہِ ہُشار، بیٚیہِ گوٚوُس 8 بجہِ ہُشار۔ یَتھ نا تٔمۍ وَنَن وٲلۍ کوٚر بیان، دوٚپُن، جوانا، لوٚبُتھ کیٛاہ منٛز جوٲنی، پَرکھ نا نُندٕ ریٚشنی اَکھ رُبٲعی۔ جوانا، رٲژ راے سینماہن منٛز، خبر کیٛاہ چھے ژےٚ لطفے صبح گٲہی، خبر کیٛاہ چھے ژےٚ لطفے سحر گٲہی۔ جوانہٕ، ژےٚ کیٛاہ معلوٗم چھُے یہِ فجرُک یہِ سُنت، یہِ فجرُک یہِ وقت، اَتھ کۭژاہ لطافت تہٕ مٔدریر چھُ آسان۔ اَمہِ نٮ۪بر نیرنہٕ پتہٕ، فجر نٮ۪ماز ادا کرنہٕ پتہٕ کُس سکوٗن چھُ اِنسانس حٲصِل گژھان، یہِ ہیٚکہِ نہٕ ژےٚ فِکرِ تٔرِتھ، یوٚتَس تام ژٕ پانہٕ مسجدِ اندر۔ ژٕ چھُکھ راتس کیبلہِ سۭتۍ، ژٕ چھُکھ راتس ٹاسراے سۭتۍ، ژٕ چھُکھ کالہٕ شۄنٛگان، کنن منٛز کیٛاہ تھٲیِتھ؟ ایئر فون تھٲیِتھ، ژُرن لگٲیِتھ۔ ژےٚ کیٛاہ چھے پتہ صُبحٕچ اذان تہٕ صُبحٕچ نٮ۪ماز گٔے کیٛاہ؟ فجرٕچ نٮ۪ماز کر قدر، فجرٕچ سُنتن کر قدر۔ اتھ اوسُے قدر کران محمد عربی صلی اللہ علیہ وسلم۔ یی چھُ مسلمانو ییٚمہِ موضوعُک لُبِ لُباب۔ أسۍ بنو کائناتس اندر یِمن چیٖزن قدر کرن وٲلۍ، زندگین اندر ساتھ دِنہٕ وٲلۍ۔ بیٚیہِ چھُ یاد تھاوُن اکھ چیٖز، وما تشاءون الا ان یشاء اللہ۔ تی چھُ گژھان یہِ اللہ تعالیٰ۔ یتھ اجتماعس اندر اوس یُن مولانا مشتاق احمد ویری حفظہ اللہ، سُہ اوس نا یُن؟ مےٚ اوس نہٕ آز پروگرام کِہیٖنۍ۔ بہٕ اوسُس گرِ، مےٚ اوس گاندربل گژھُن، دانش صٲب چھُ گواہ، أمِس کوٚرُم فون، دوٚپمَس، "أسۍ گژھو گاندربل، ژٕ روٗزِ تیار۔" پتہٕ دوٚپ أمۍ اَڑِ گٲنٛٹہٕ پتہٕ، دوٚپُن، "نہ، ژیرے گوٚو، أسۍ کیٛازِ درٛاے نہٕ؟" دوٚپمَس، "اَسہِ گوٚب چھُ گژھُن، مگر گژھُن چھُ اسلام آباد، وۄنۍ چھُنہٕ گاندربل گژھُن۔" حضرت علی کرن بیان رضی اللہ تعالیٰ عنہ، دپان، مےٚ پرٛزنوو پروردگار کر، ییٚلہِ بہٕ کالہٕ اوسُس پلان بناوان، صُبحن اوس پلانٕے فیل گژھان۔ اتھ کیٛاہ کرو؟ یہِ چھُ اللہ تعالیٰ سُنٛد یژھُن۔ تِم پیٚیہِ بٮ۪مار، اللہ تعالیٰ کٔرنکھ شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنکھ عطا پروردگار۔ حالانکہ راتُک پروگرام تہِ گوٚو کینسل، راتھ تہِ اوس أکِس جایہِ پروگرام، سُہ تہِ گوٚو کینسل، ازُک تہِ گوٚو کینسل۔ اللہ تعالیٰ چھُ تی کران یتھ اندر خٲر آسہِ انشاءاللہ، خٲر آسہِ ییٚتھۍ اندر انشاءاللہ۔ یہِ از تۄہہِ بوٗزوٕ، یہِ یوٚتن آیہِ سٲنۍ علماء کرام، سٲنۍ اتھ معاملس اندر خطباء عظام، بہٕ کمزور تہٕ ناتوان، أتھۍ اندر آسہِ خٲر انشاءاللہ۔ ربس کرو زارٕ پار، پروردگار عالمین سون دین دنیا کر آباد، خٲر برکت کر عطا، بلٲیی کر عطا، رٕژر کر عطا۔ ییٚتہِ چھِ مسجد یِمن پور کرُن، اتھ منٛز چھُ واریاہو کوٚرمُت اتھ منٛز معاونت۔ تُہۍ تہِ کٔرِو معاونت انشاءاللہ۔ اعلان کرِ محترم سون صدر صٲب تہِ، محترم الطاف صٲب تہِ۔ البتہ بہٕ تہِ کرٕ گُزٲرِش، تۄہہِ منٛز کُس کُس دپان أسۍ گژھو جنتس اندر، گوٚژھ اَسہِ گرٕ آسُن؟ کٕہٕنۍ چھُنہ ونان؟ بہٕ دپان مےٚ گوٚژھ آسُن جنتس منٛز گرٕ۔ تۄہہِ منٛز کُس دپان؟ نہ حظ، اتھ تُلِو تھوٚد، کُس دپان مےٚ گوٚژھ جنتس منٛز گرٕ آسُن؟ بلڈنگ گژھم جنتس اندر آسٕنۍ، کُس ونان؟ تلہٕ حظ اتھ تُلِو تھوٚد سٲری۔ وۄنۍ چھُ رۄپیس 10-10 ساس دِنۍ، کُس دی؟ اتھ ہیٚیِو وۄنۍ واپس۔ گرٕ کتھ گژھِ تعمیٖر؟ أکِس چھُ نفر، أکِس چھُ یپٲرۍ یپٲرۍ واریاہ۔ تلہٕ حظ اتھ تُلِو سٲری تھوٚد۔ کُس کُس دپان ساسٕے، 2000، 500، کُس کُس دی انشاءاللہ؟ تلہٕ حظ اتھ تُلو سٲری تھوٚد انشاءاللہ۔ الطاف صٲب کرِ، الطاف صٲبٕے کرِ، الطاف صٲبٕے کرِ اتھ اعلان۔ البتہ مےٚ تھوٚو ؤنِتھ، اللہ تعالیٰ کرِوٕ جنتس اندر، کیازِ نبی رحمت صٲبن کوٚر، "من بنى لله مسجدا بنى الله له بيتا في الجنة۔" تٔمِس چھُ کنفرم انشاءاللہ، ییٚمۍ اللہ تعالیٰ سُنٛد گرٕ کوٚر تعمیٖر، تٔمِس کرِ جنتس اندر گرٕ تعمیٖر پروردگار انشاءاللہ۔ تُہۍ سارنٕے کٔرِنو جنتس اندر گرٕ تعمیٖر، مےٚ تہِ کٔرِن جنتس اندر گرٕ تعمیٖر، سانٮ۪ن احباب و اقاربن کٔرِن تعمیٖر، سانٮ۪ن والدینن کٔرِن تعمیٖر پروردگار، سانٮ۪ن ارواحن کٔرِن تعمیٖر پروردگار۔ رۄبا، یہِ جماعت کرُن آباد، ییٚتہِ آو توحید و سنتُک بہار، یہِ علاقہٕ کرُن آباد، یہِ اجتماع منعقد کرن وٲلۍ کرُکھ آباد پروردگار عالم، سٲنۍ ذمہ دار تھاوُکھ آباد۔ رۄبا، یِمن کر پنٕنۍ رٲچھ، یِم تھاوُکھ صحت و سلامت پروردگار، سارنٕے ہٕنٛدۍ جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ یہِ چھُ بوٚڑ لسٹ یِمو اتھ معاملس اندر معاونت چھِ کٔرمٕژ، 20,000، 30,000 سیرِ گٲڑۍ۔ رۄبا، سارنٕے ہُنٛد دیُن کر پننہِ دربار قبوٗل۔ پروردگارا، سارنٕے ہُنٛد دیُن کر پننہِ دربار قبوٗل۔ رۄبا، جنتس اندر کرُکھ گرٕ تعمیٖر، سہو خطاہن کرُکھ معاف۔ پروردگار عالم، اہل و عیالس کرُکھ رٲچھ، اولادن کرُکھ رٲچھ۔ پروردگار عالم، کاروبارس کرُکھ برکت، ملازم پیشن کر حلالس برکت، تاجر پیشن کر تجارت۔ تجارتس برکت، نڑِ مزورن کر صحت کامل عطا۔ ربا، سانٮ۪ن باغوانن کر باغن برکت، فصلس کر برکت، زراعتس کر برکت۔ ربا، رحمتِ باران کر نٲزِل، ربا، رحمتِ باران کر نٲزِل۔ ربا، یتھ علاقس چھُنہٕ وُنہِ پیومتُے، دپان سٲرسٕے پیوٚو، مگر یتھ علاقس حض پیوٚوُے وُنہِ۔ پروردگارا، بہٕ چھُسے گۄناہگار، واریاہ زیادٕ عٲب دار۔ ربا، ژٕ کر میانٮ۪ن عٲبن پردٕ پوشی، میانٮ۪ن گۄناہن کر مغفرت۔ ربا، از برساو یتھ علاقس تہِ بٲرِش، یتھ علاقس تہِ بٲرِش، سٲرسٕے کٔشیٖر برساو، یتھ علاقس برساو خصوٗصی۔ پروردگارا، رحمتِ باران کر نٲزِل۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين۔ آمين يا رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔